حالاتو تہِ وٕچھان حظ حالات چھِ أسۍ وٕچھان وۄنۍ چھِ یِم سوشَل میٖڈیاہَس پٮ۪ٹھ تہِ یِم چیٖز یِوان. أسۍ کوٚت وٲتۍ؟ ییٚمِس مٲلِس نہٕ مےٚ اُہ تہِ اوس کَرُن أمِس چھُس بہٕ نیٚبرٕ کَنۍ سڑکہِ پَتہٕ چَپنہٕ سۭتۍ چوب. اَتھ منٛز چھُ یہِ معاشرٕ ذِمہٕ دار, چھُنہٕ اَکوے گَرٕ ذِمہٕ دار, أسۍ سٲری چھِ اَمیُک ذِمہٕ دار. اور اَمہِ پَتہٕ چھُ یِہوے شخص وَنان, دَپان بہٕ چھُسے ژےٚ تَتھ سٲرسٕے معٲفی منٛگان یُس مےٚ تہٕ وٕنیُک تانۍ مجبوٗر کوٚرمُت. اَتھ أمِس یُس یہِ لٔڑکہٕ چھُ, اَتھ نہ چھُنہٕ سِکوپٕے, اَصٕل کوٚرُن بال لوٚگُس اَتھ سِکوپَس پَتہٕ پَتہٕ اَتھ دُنیاہَس پَتہٕ پَتہٕ آز چھُ مےٚ تُلُن پیٚوان, بُگتُن پیٚوان. اور وۄنۍ چھُنہٕ تٔمِس شخصَس اَتھٕ رُکان کیٚنٛہہ. اَکہِ لَٹہِ ووٚتھ مٲلِس پٮ۪ٹھ اَتھٕ, دٔیمہِ لَٹہِ مانہِ سُہ پَتہٕ. کیٛاہ حظ بے حیا چھُ سُہ اِنسان, بد زبان, بد کِردار, بد چلن چھُ سُہ اِنسان یُس پَنٕنِس مٲلِس برونٛٹھ کَنہِ بَڑِ کَرِ کَتھ. مگر یا ہیٚچھنٲیی ژےٚ یہِ اللہ تعالیٰ سٕنٛز کِتاب. پیغمبرو کیُتھ اَدب اوس دیُتمُت پَنٕنٮ۪ن بَچن, کِژھ تربیت ٲس دِژمٕژ پَنٕنٮ۪ن بَچن. یِہوے چھُ اللہ تعالیٰ بار بار یہِ قۄرانہِ حکیٖم بوزنا, مگر ژٕ چھُکھ نہٕ بوزنہٕ خٲطرٕ تَیار. بعد أعوذ بالله من الشيطان الرجيم, بسم الله الرحمن الرحيم. ولما ورد ماء مدين وجد عليه أمة من الناس يسقون ووجد من دونهم امرأتين تذودان, قال ما خطبكما؟ قالتا لا نسقي حتى يصدر الرعاء وأبونا شيخ كبير. فسقى لهما ثم تولى إلى الظل فقال رب إني لما أنزلت إلي من خير فقير. فجاءته إحداهما تمشي على استحياء قالت إن أبي يدعوك ليجزيك أجر ما سقيت لنا. فلما جاءه وقص عليه القصص قال لا تخف نجوت من القوم الظالمين. اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات, إنك غافر الذنوب والخطايا, برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز اندر سری تعریف, حمد, شکر, ثنا رب العزت, یُس رب العزت پنٕنٮ۪ن مومِن بندن پٮ۪ٹھ مہربان, یُس رب دُنیاہَس اندر رحمان پنٕنٮ۪ن ٹاٹھن تہٕ عزیز بندن پٮ۪ٹھ قیامت تہِ رحیٖم, یُس رب قدیر علی کل شیء, ہر کُنہِ چیٖزَس پٮ۪ٹھ چھُس طاقت. دروٗدن ہِنٛز بٲرِش ٲسِن محمد عربی علیہ افضل الصلوات والتسلیم تِہنٛدِ ذاتِ مبارکس پٮ۪ٹھ, یِمو اسہِ تانۍ عرشہٕ وٲلِس رب سٕنٛز کِتاب, اللہ تعالیٰ سُنٛد دیٖن, رب سُنٛد نِظام اسہِ تانۍ بہ نفسِ نفیٖس واتنٲو.
عرش والس رب سنز مقدس کتاب یہ کتاب چھ دنیا خاطر چلے کنسی حکم ونکتان اخ عرش والس رب سنجس کلامس مجھ مقابل کا نو کلام شروع کر عجز آئی لو واریو کر کوشش اس تہ بناو یتھے پہم کلامہ مگر ات معاملس اندر گئی نہ کامیاب عرش والس رب سن کتاب یس نازل آئی کرن پیغمبرن ہند سردارس نبی آخر الزمان صلی اللہ علیہ وسلم وَإِن كُنْتُمْ فِي رَيْبٍ مِمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنْتُمْ صَادِقِينَ اگر تے اللہ تعالیٰ سنجس یخ کلامس متعلق کانی شک فَأْتُوا بِهِ سُورَةٍ تیلی انتو یتھی کا سورت بنائی یتھی کیا آیات بنائی پانے نکے مددگار تے انو مگر چلین چھو عرش والس رب سن توی ہے کیوں نہیں کری ہرگز ہے کیوں نہیں کری اسے اللہ تعالیٰ سنز مقدس کتاب یمی کتاب سے مومنن اللہ تعالیٰ دلی سکون چھو عطا کر شختا چھو سورہ کہف تلاوت کرن گور چھو بروٹ کن گنڈت یہ تلاوت چھو سورہ کہف کرن اللہ تعالیٰ کو ہیر کن عبر عطا یم سج یہ تلاوت کرن اسی عبر آو امیس گوریس نزدیک نزدیک سکون کرک اللہ تعالیٰ عطا یل پگا پرسنے آو پیغمبر کریم صلی اللہ علیہ وسلم کہ اشرف کر عرش وال ربن اطمینان نازل سکون نازل یل یہ سوالو کرنے بعد سورہ کہف تلاوت کران امی وقت یل اللہ تعالیٰ نے سکون نازل رسول اللہ صلی اللہ علیہ وسلم فرماوان تلک سکینتو تنزلت بالقرآن یہ سکونہ کری اللہ تعالیٰ نے عطا مگر کمسی امی کتاب آت کتاب منشو سکون دلی اطمینان ونکنس چھ مختلف افراد ایسی ڈپریشن ایک شکار ذہنی تنزل شکار افسر سے چھ دوا عرش والس رب سنز مقدس ات مل سے چون اطمینان الا بذکر اللہ تطمئن القلوب اللہ تعالیٰ سنز بہترین ذکر چھے یہ مقدس کتاب اس نازل آئی کرنا نبی آخر الزمان صلی اللہ علیہ وسلم مگر اس گئی بڑ دوری امی کتابی نہیں اس آئی بڑ دور کرنا امی کتابی نہیں یہ کتاب اس سانین مرزن یلاج سانین داجن دوا دیج بچھو کچھا چھو بڑن سے نس معاشر یوں تو دور گتا کیوں یکس دنیای ات آول جس من ولنے یوت رب سنز کتاب نزدیک تو خبر یو کس کتاب سے لا یاتیہ الباطل من بین یدی ولا من خلفه تنزیل من حکیم حمید نہ ہے کہ آت برہم طرف باطل ایست نہ ہے کہ بے کی طرف باطل ایست یہ نازل شدہ کتاب تمہیں حکیم رب سنز طرف
یس حکمت وول کائنات کو رب. یہ کتاب چھ عظیم یمس پیغمبرس پر عطا آئے کرنے سج چھ عظیم یت وقتس من نازل آئے کرنے سو وقت عظیم یت گھر من نازل کرنے آئے سو گھر کے عظیم یت متعلق رب العزت فرمان شہر و رمضان الذی انزل فیہ القرآن یشو شہر رمضان فضائل اس رمضان پتہ کت ریتو اندر عظمت وول ریت یت رات من نازل آئے کر تات رات متعلق رب العزت پنہ مقدس کتاب اندر فرماوان انا انزلناه فی لیلۃ مبارکۃ انا کنا منذرین مبارک سرا یت رب العزت میں مبارک سرات کس مبارک رات ہے اخ من تہ گو اس کھل جان اڑو دو شب برات اڑو دو بدر رات پتہ ہتھے رب چھ پانے تفسیر کران بروٹ کن انا انزلناه فی لیلۃ القدر یہ اس لیلۃ القدر اس میں نازل کو اتونا تفسیر القرآن بالقرآن قرآن تفسیر قرآن سیکھی اللہ تعالیٰ تل ہر وقت من آسمانک تارک یمن علماء چھونا ہر مکو معروف امام و اندر اصل شنقیت کروزن بول شیخ محمد امین الشنقیتی رحمت اللہ علیہ دہن جلدن من تفسیر قرآن مگر ناو کیا تفسیر است ازواء البیان فی ایضاح القرآن بالقرآن ازواء البیان قرآن کس وضاحت سے من قرآن سوئی دہن جلدن من چھئی کتاب آتمن چھ وضاحت کہ کس کن چھو اللہ تعالیٰ ایک اس آیت اس بے کے آیت سے پانے تفسیر کرا یہ چھنے ایری گیری کتاب امچ حفاظت چھ اللہ تعالیٰ مجھے حکم وعد قوم رب العزت فرما من انا نحن نزلنا الذکر و انا له لحافظون یہ کر اسی نازل مگر اسی چھ اس کتاب حفاظت امی کس کلام اسمال چھا لطر ان کس کلام اس من چھ خفافت رب العزت فرما و انا سنلکی علیک قولا ثقیلا اس رز کر سکہ تئی پہ نازل یس کچھ من بڑ کبر یس بری کب چھ اوی چھ نی بار سری حکان یمس شخصس یہ تول نقطہ کتا ہے یمس اللہ تعالیٰ ایمان ایسی قرمت اتا تمیس چھے امی کتاب اسی بڑا لذت یو مزی یو منافق شتان گس منافق دوائے ہیں بنیارا ویلی ویلی بگس نے یہ کلام بوز بھی دنیا اس اندر کامیابی ہون سبب ہر اخت ایکس انسان بروٹ یسان گا دنیا اسمن دنیا اسمن چھو مختلف آمرا ہر اخت دپا بگس پنیس بائیس بروٹ کہ چیا اخت متعلق دنیای نظری ہے نبی آخر الزمان صلی اللہ علیہ وسلم فرماوان اخت کتاب متعلق ان اللہ یرفع بهذا الكتاب اقواما رب العزت اچھ امی کتاب سے جباری ہم قومن خود تلا کامیابی تو کامرانی عطا کران دنیا حسیمن مگر بیٹی چھ کیا لوگ و یضع به
آخرین یمن نہ اتھ کتابہ تج قدر کرن یمن چھ اللہ تعالی زمین بوس کرن تہند خاطر چھ دنیا اندر خسران ناکامیابی یمن اتھ کتابہ قدر تج کرن تہند درجات چھ دنیا من تہ بلند امہ پتہ بیاکھ اکھ منزل آہ گو دنیا بیس دنیا من تہ گژھہ نا اللہ تعالیٰ خیر کرن اکس انسان اس قبری ہند دنیا ات کت گھ حتہ کہ کرک قبری وول دان عذاب جانور حدیثن من آمت جانور محفوظ ہکان کر امس شخص ونکس عذاب تلان کرک نیر تلان مگر یہ انسان چھ غفلت شکار لہذا حس گھ کر خصوصا پتم گھر پتہ اکہ منٹ پتہ آسا یمو لحظات پتہ آسا یہ پانس ات کنٹرول یہ ہریم رٹمت پانس ات یہ کنٹرول سہ کر آس تمس تلن ٹھیک تلس تمس کنس پرسن ضرورت اوے آو تاکید اس کرن یا ایوہ الذین آمنوا ایمان والو اتقوا اللہ حق تقاتہ عرش والس ربس کھوچو تیوتا یوتا تمس کھوچنک چو حق ولا تموتن الا وانتم مسلمون بین مریو یم دنیا میر دو مگر تی گسو اللہ تعالی سے فرما بردار گسو میرے لیے اخ حدیث جو اسی بالکل سائر نہیں یار زمان ان پر انما الاعمال بالنیات عمل الہندار مدار چو نیت چ بنیادی چیز ہو نیت چھین چ درست یہ چن ظاہری عبادت لگی نہ کوئی اتھے کن چ بیا حدیث انما الاعمال دل خواتیم عمل ہوں دار مدار تو کھت مس مند آسد وبر خور کرمت مگر یم دنیا نیرک بل سند حق کھوان کھوان بد قسمتی چھ یم دنیا نیرک اللہ تعالی سن نا سامان یوس اس موجود دنیا سن بے حیائی ہی زندگی چھ گزارا کیا جواب دی کائنات کس رب اس کی بند کا دی کیا تعلق سے امس اللہ تعالیٰ سے کتاب سے سکر مضبوط آسر پن رشتہ آخشے دنیا سمجھ پہ چکا ہم یہ دی ہٹے مٹے چھوئی رب اللہ عزت پہ چمین قومن ہی قصے یا کتاب مر بیان کران اصل چھو چاہنی یہ عبرت خاطر نصیحت خاطر دنیا سمجھ کس کے لئے گزارک زندگی آگ دی اللہ تعالیٰ چاہ کامیابی یا دنیا سمجھ معروف حدیث مبارک براء ابن عازب رضی اللہ عنہ معروف صحابی یم وقت قبر منز مومن تراؤنے یی چھ مومن سن تذکر یلی قبر منز تراؤنے یی امس شخص اس نشین فرشتہ امس نشین ملک حساب چھ نا پجمس سجمس دون یہ ام ظلم لوکر چھ کرمت دنیا سمن یہ ام بے حیائی یہ زندگی چھ گزرمت اتنا ہی جواب دون حدیث مبارکن اندر آمد امام ابو داود رحمت اللہ علیہ کرن بیان وَيَاتِيهِ مَلَكَانْ زُمَلَكِيَنَسْ قبر من پہ ات کچھ ریت آج چھ باران کنوی زن کمرس من شنگل مگر مے ون قبر من کس بالن سل زم ملک یہ نئی فیو جلسانی امہ پتہ کرنا یم ملک کم یم بہناؤن فیقولان لہو مر ربک دنوی ملک ون ہے من سے رب کس چون رب کس
أمس ممتس نفرس الزدريوم وتقابل مضاب تراو فيقول ربي الله إلى يلنمون ربي الله تعالى جواب فورس مگر سائر نہیں فور نہیں کین امام مسلم رحمت اللہ علیہ قرآن بیان یوسف بدترین زندگی گزارن وول دنیا آسمان چھ امس تھی سوال یہ کر مگر یہ لائی ہر کنی سوال کیا ون ہاں ہاں یقولون کذا و کذا یقولون کذا و کذا لا ادری مگر بچھو سنزانا کیا اسمانی تعلق کچھ ان رب سے تعلق کچھ ان اسلام سے دین سے یہ لائی اور یور کس ونی رب آئی نشید پائی مگر مومن یس آسی یہ دی جواب میون رب چھو کائناتک رب میون رب چھو اللہ دیم پرسنس ام دانوائی ملک ما دینو کا اسمان دین کیا چھو چون دین کیا مومن لائی منی دینی الاسلام میون دین چھو اسلام جواب پوریس اے یہ گسنا ہمت انسان اس ایمان چ آسی جواب فورن چا لوتئی کتھا مومن دی جواب پتی ایمس مومن بیا سوال کرنے ما ھذا الرجل الذی بویس فیکم وان سا کیا خیال اسی تیری شخص اس متعلق یوس تو ہکن پیغمبر بنے یہ سوزنا نبی آخر الزمان صلی اللہ علیہ وسلم وانسا کیا خیالہ چھوڑا یہ شاکر لائی منی فیقول ہوا رسول اللہ یہ لائی منی تبای چھو خدای سی رسول صلی اللہ علیہ وسلم فیقولان یہ ملک دانوائی پرسنل بے یہ وما یدریکا چکت کنی ادرا چکت کنی ادرا یہ چیز کس کن چھو بھانا لیکن چاہیے تو بھی فوراں فوراں سرسی جواب یہ شاکت لائیو من کراتو کتاب اللہ میں اچھے رب سن کتاب فرموز میں اچھے رب سن کتاب سن تعلق اوسمر میں اچھ پر یہ اللہ تعالیٰ سن کتاب مگر پر بھی یہ سکیں فا آمنت بھی بے انم آخر ایمان کی مگر یہ تو یہ اتنا وین کیا بکرا پر دبین سے ایمان ہنو ترہیم سے یہ شاکت ورن وصدقتو بے یہ آخ کتاب ملچو تک کرم تصدیق یہ شب پاز کتاب کائنات کس رب سے وہ یہ مس آپ کتاب سے جتا علق شو تمس کا کے فوری جواب قبر یہ مزد فوری جواب آگئے دنیا ہیچ کام ہی رہے بھی یہ رکائی نہیں تمس کا انشاء امیش اخت منزل اس پر کی عرش ویلس رب سن کام یہ بھی تھی کام رہن اور ایم پت یوس ایمین قبری ہوں دا عذاب اللہ ما شاء اللہ یہ نس عرش ویل ربن پر عدل قرآن ایک صحابی اس متعلق آو کہ قبر آئی نزدیک نزدیک چیر نہ آئی قبر پتوش ستب رسول اللہ صلی اللہ علیہ وسلم حکر بیان یوت الرجل فی قبری یہ لیے شاکت انہی ات قبری مز فیدہ اتیا مل قبل راسی دفاعت ہو تلاوت القرآن یہ لیے کلکن یہ لیے ملک عذاب ہے وانی آئیسی من عذاب کرن عذاب اثرائی کے پاک پوستیر جسے ہم دنیا سے مختلافت آئیسی رب سنی کتابی کرن ایچنے واقعی چھو ایچنے شنی پرن کتا جائیں کی ایچنے شکل بان میں شنو وقت دی مملکہ چھ توحید اس کرن اللہ تعالیٰ پانی برکت آتا ایچو واری ہم شہرم گئے ایچو شنیبر جا دلی وغیرہ من شکت آتان مسجدی رتان قرآن کران جلاد ایچنی شعور یہ
رٹان قرآن کران چلاو پران عرش ولس رب سن کلام لا تلہیہم تجارہ تمن چانے تو میان خط زیادہ تجارت مگر یہ تجارت کرن چھن تمن غفلت شکار بنا تم چھن امی کتاب نش غافل کی بلکہ پران کران آسان چلاو اس ون حرمس مز شیخن اس کشر کی آم عمرہ کرنے خاطر ون آو سوج اگبیو دمن ہے بوزنے کیسا چونکہ اس یل بنو بوزنے کیسا اچھا آسا لکن ہے کاتھ کرنے چھنا آپ ایک سن گندر آؤں تم سن ونن ہو سے رب سن کتاب بوزنے کیسا کیونکہ ایسے وہ زانا دمن کی یہ بوزنے کشر دے کے سن کرن اشار میں پاس امسا یادی کی بڑ گاند گئی سورہ فاتحہ حکم پڑھ مگر تحت دنیا حل ہو مسلم یہ شاخل سے مسلمان امس اللہ تعالیٰ سے کتاب سے کا واٹا پاٹا یہ عام تو ہر مین مضمون کے بات کرنا سنسیا دونوں امس کے ترجمہ دونوں صاحب ان چھن سیر گومت کے پر اللہ تعالیٰ سن کتاب امی حق بڑھنے تلاوت کرنا اس کھوتنو شور اوکن گئی زندگی سوچن پت ومری گسا اوکن کی پانن پنس بچس دی اوپ سو کہ قرآن حکیم دی اس اچس کے دبس چھ رب سن کتاب یہ ہے چپارن یو چھ تعلق اسی کمزور بنو تو تعلق ہو چھ کمزور کائنات رب اگر سے کامیابی چھک یس اللہ تعالیٰ کری کامیابی عطا مگر اہ کتاب سی تھا پن تعلق یل امی سے ملک ذہیت ہن کل کنی نس عذاب ہے حدیث مبارکہ سندر آمد دفاعت ہو تلاوت القرآن اس دنیا پر تلاوت وصل کرن جلد اہ عذاب پا ذہی بندنا چھنا عذاب اس لائے امی چھو رب سے اس کتاب سے زبردست بات ساری خود افضل ترین تعلیم مگر ساری خود نیچ نظر چکتا آپ کیا ہے مولی سا کیا ہے یو ہے اللہ پرچنا آسان ہے یہ لائے لے کونی امی چھنے جائی رسول اللہ صلی اللہ علیہ وسلم فرمو خیرکم من تعلم القرآن وعلمہ تو یہ اندر ساری خود بہترین شکل یہ قرآن کریم ہے وعلمہ بے کیا بے ہچنے مگر گوڑ کیا کرن کوشش گوڑ ہچن پان بہترین شکل یہ مس نبی کریم صلی اللہ علیہ وسلم فرمائی بہترین نہ دنیا ہو کج گڈیا انسان ونتا نمی سی چھ غلط چھ غلط بہترین نفر ہو اسی کسی قرآن بڑھ سوچ سوچ آس آل ٹائم کر چلاو کہہ رہی ہوں دوات دیکھ ایسا دعویٰ چھو ایسے مسلمانیت تو چھنا سائر نہیں مگر اس اللہ تعالیٰ سے کتاب سے چھو کہ شعور آس ایسی یہ بریہم لوگ ہے کہ من چھو وائلی آس سے جو اسم مولوی صاحب یہ جمعہ دے اچھنا اسم تسلسلن کنی سورج تلاوت کران یا پران تمن چھ تم ونکس تہ یاد تمیک تفسیر تہ یاد ہتا کہ ان پڑھ کرمت لکھمت انسان چھ مگر رب سنی کتاب سی چھ نبات اپا دا یا چھ اللہ تعالی سو سجدو اک حرف پر نسی چھ اللہ تعالی دہنی کی کرانی اک حرف پتہ سکہ دہن حرفن ہت کر اختلاف رسول اللہ صلی اللہ علیہ وسلم اوپر بیان من کرا حرفا من کتاب اللہ یعنی اخ حرف پر اللہ تعالیٰ سے امی کتاب من فلہو بہی حسنا اخترت اللہ تعالیٰ نیکی عطا اور یو سی اخ نیکی چھے والحسنتو بے اشر امثالها اخترت اللہ تعالیٰ دہگن اجر عطا
لا أقول بجوست منن رسول الله صلى الله عليه وسلم هنا الفاظ بجوست منن ألف لام ميم يسي ألف لام ميم شو ولكن ألف حرف بجوست منن ألف لام ميم كاتش حرف يكاتش أقوي حرف فرموك ولكن ألف حرف ألف تألق حرف بات فروخ ولام حرف لام تألق حرف وميم حرف ميم جو بياس حرف هر اكس حرف ده نيكي كري الله تعالى اس كيل چه يه زوال چه زندگي قدارا اس كيل چه يه مسلط قسم واني قسي حبيل پاس ده يبيل پاس شنگ چوك ندر چه يه مضبوط بنا پن رشت الله تعالى سنجي جات مقدس كتان اسے ڈپریشن ایک شکار چھنا لوکا واللہ یہ میں آت کتاب اسے تعلقہ چھتا میں سایسا ڈپریشن اے سایسا اضطرابی زندگی گزارا اے سو گسا ڈپریشن ایک شکار تک پاتا مری چھتا ہی کئی اللہ یہ میں قضا آئی اسے تعلقی اللہ تعالیٰ سے کتاب چھتا حدیث مبارک میں آمد مجتمع قوم فی بیت من بیوت اللہ قوم ات مسجد من جمع چو گس پت کیا چو گھر کیا چو گس یتلون کتاب اللہ اللہ تعالی سن کتاب تلاوت کر پران و یتدارسونه بیئی کتاب ہیچان آتھا کس ہیچنا آوان ہیچان رسول اللہ صلی اللہ علیہ وسلم اکر بین اللہ نزلت علیہم السکینہ اللہ تعالیٰ چکی من سکون کرانا تمن چی اللہ تعالیٰ اتمنان کرانا آج چنی شخص فکری طرح وقت کت کن جز میرا سوچنا سی سی خود کیا کر یا کیا کر جس کلت چوو گانتے جو مطلب کیا کرن تو وہ انگندر مد رزلت ہے شنکے زندگی ہی دن معاملن مد چھا آکھ ہے کسی دور پاتا اگر نہیں دلی بھیتن یستوان آئیسی ایمسی چھو سہر سیج بہناوا معاملات چھنا سنی مائی ایمسی چھو بہناوا پار عرش ویلیس رب سنس کتاب سکون کری رب آر وغشیتهم الرحمہ رحمت سویت نبوی دی کائنات رب وحفت هم الملائکہ یم اللہ تعالیٰ سنگی کتاب پرن ویل آسان چی من چی اللہ تعالیٰ سنگی ملک گیراو کرا وذکرہم اللہ فی من عندہ اللہ تعالیٰ چی کون تذکر کرا یم تبیس گن یم فرشت اللہ تعالیٰ سنگی رب چو امیس انسان سن ذکر تمیسی تمی فرشت امیش کرا وَمَنْ بَتَّعَ بِهِ عَمَلُهُ يُسْفَنِّ عَمْلِ پَحْتُو لَمْ يُسْرِعْ بِهِ نَصَبُهُ تیمیس پکنائن پانی نصب گروانتی انسان اس چھے کامیابی کو نیوان عمل یلی عمل کرے تیلی گا چھے دنیا سمجھتے کامیاب اخرت سمجھتے کرے اس کائنات کو رب کامیاب کامیاب رسول اللہ صلی اللہ علیہ وسلم کو بیان صاحب قرآن قرآن پرن وول اکتر عمل کرن وول امیس سیدگا سے رشد کرن ربا امیس قرآن عطا میں بھی کرتا عطا ذہن کرنے گی شاکت ایزک ایزک انسان اللہ یمیس اللہ تعالیٰ ایمان آئیس فرمان ایس وہ ایک شخص سے دون آتے سکو پیش پت کیا کرے قرآن پیش اچھا ایک فکر کر رہا ہے ہم جو کھل یہ دنیا برو یہ شخص نے پائی یہ دنیا خطب بوڑ ہا چھو زور کھا چھو آخر پنتہن ساسن ورین ہوند اک دو من کیا کرک بایا اک ساس چھا بہن ساسن کنیس یاس پانچ ہے ہچا آسان ہتھی چھا از کس کس کئی کھلی چھو پس سکوب سانا یہ کسی کو
ہو یہ وغیرہ دنیا گال چبل بس مکلو بیک دنیا سوچ رسول اللہ صلی اللہ علیہ وسلم پر بیان فرمو حسد چھین حسد گو اسو منع حسد پز نہ ایکسپریسٹ کر حسد مطلب گو نووز رب العالمین کا رترس خرس بیاچ تمنا کرن امس کر کلی خیر تر تر رب العالمین یہ کر کر تو شریعت اسمل چھ آمد رشک غبتا یا عربی زبان مت منا غبتا رشک پز اس کر مگر کمس مکان ویل سی بوڑ بونگل میں ام خود بوڑ فلن سن نے چو بنو یو مو تن جو یو تن جو گے ان بجا دے اتما دے رسول اللہ صلی اللہ علیہ وسلم پر بیان رجل علم اللہ القران فشک یس کا نادک رب القران ہے چنو فهو یتلوه آنا اللیل و آنا النہار ہچنون قرآن مگر پچھو یہ رات اس میں دوہ کیا آسان کر ہے یہ وقت میرے سے چھو تلاوت آسان کر فَسَّمِعَهُ جَارُون اسے ہمسائے آسان چھو قرآن بولتا ہمسائے اس پیدی کیا فَقَالَ لَهُ اگر انہی ایک ہمسائے تو رت ہمسائے اس یا لیتنی اوتی تو مثل ما اوتی فلان یا اسے تمنا کرن اے کاش میں اسے یہ اللہ تعالیٰ عطا کرمت یہ امیس سن کرمت عطا یہ امیس قرآن سن کرمت عطا فعمل تو مثل ما عملا بتے کر حد سے عملا یوت یہ عمل کرن صاحب قرآن سے عمل تے آسان قرآن پرن والس چھ قرآن سج گہرائی ہو تعلق آسان اب یہ مومنس مزہ یوانی کتاب پر یہ کتاب چھ حیاج کتاب چھ حیا ہکسنا یہ کتاب چھ ایسے سارنی اخ افسر پرد پوشی ہچنا مگر تا چھ اخ ایک پرد تلش کوشش کرانا یا چھ اللہ تعالیٰ سن مقدس کتاب یا چھ چانن تے میانن دادن چلاو آسد یوت تعلق مضبوط کر یوت آتا نزدیک یہ کامیابی آپ کے پیچھے پیچھے چلے واریس کالس گسکت پریشانی ہن شکار یہ تو ماننا لوک ہے وندراس نے کہیں مچھو دینا ایک قرآن پر اتھ کے نیرے لوکن ہیز کتھ بوجھ بوجھ چھ انسانس یم گج برداشت کریں ایسے وہ شخص تھا امس وہ بڑ ناراض اخ ہمسائے مجھے دوست بن مجھے کیا کر سی نیلے چھو زائے ہائے تو زائے کر مجھے کیا ہے مجھے آتے سکوپی چھو تین تو سے دیر پرنکہ نو آتے سکوپا وکوپا کیا وہ چونکہ پولیس اگر آئی داہ کنی چھنا لگاوان آخنات آخ کنی چھنا انسان تب اس نے کہو گئی یہ کیا دلیل گئی میں تیری غلطی کر دا چار رکو تھا یہ آش کر مگر یہ اسی نجو ہے میں سوچ وقت پاکتا این تروہ نے نرزیان آیا رہا گو دوہ کی شریعت بایج اس کالا سرو جی امی شخص ام سرس مولی سی بانا وقت آخ آو یو اس بڑ رشک کرام پنجس لڑکس اے چشنے پتا ہے میون یو کت بول لڑکس ناو تو اسس بانے پتا چھتی ہے مولوی صاحب کا چشو تو اس میون لڑکس کت بول اگ لگو وانیا سبش حجر پتا ہے یہ شکتا اسے میر زبان دمان سے بدان چھو اچھو چلان نیر اسے آدھے تل میں ام بچن آتھ امی لوئی میں ونوس نوان سالے امی لوئی ماجد یہ حالا چھوٹی بچھانا حالا چھوٹی بچھانا ونچم سوشل میڈیا پر تیم چیز جو اس کتب
ییٚمِس مٲلِس نہٕ مےٚ اُہ تہِ اوس کَرُن أمِس چھُس بہٕ نیٚبرٕ کَنۍ سڑکہِ پَتہٕ چَپنہِ سۭتۍ چوب دِوان. اَتھ منٛز چھُ یہِ معاشرٕ ذِمہٕ دار, چھُنہٕ اَکوے گَرٕ ذِمہٕ دار, أسۍ سٲری چھِ اَمِکۍ ذِمہٕ دار. اور اَمہِ پَتہٕ چھُ یِہوے شخص وَنان, دَپان بہٕ چھُسے ژےٚ تَتھ سٲرسٕے معٲفی منٛگان یُس مےٚ تُہۍ وٕنیُک تانۍ مجبوٗر کوٚرمُت. اَتھ أمِس یُس یہِ لٔڑکہٕ چھُ, اَتھ تہ چھُنہٕ سِکوپٕے, اَصٕل کوٚرُتھ بالوُس اَتھ سِکوپَس پَتہٕ پَتہٕ اَتھ دُنیاہَس پَتہٕ پَتہٕ آز چھُ مےٚ تُلُن پیٚوان, بُگہٕ تُل پیٚوان. اور وۄنۍ چھُنہٕ تٔمِس شخصَس اَتھٕ رُکان کیٚنٛہہ. اَکہِ لَٹہِ ووٚتھ مٲلِس پٮ۪ٹھ اَتھٕ, دٔیمہِ لَٹہِ مانہِ سُہ پَتہٕ. کیٛاہ بے حیا چھُ سُہ اِنسان, بد زبان, بد کِردار, بد چلن چھُ سُہ اِنسان یُس پَنٕنِس مٲلِس برونٛٹھ کَنہِ بَڑِ کَرِ کَتھ. مگر یا ہیٚچھنٲیی ژےٚ یہِ اللہ تعالیٰ سٕنٛز کِتاب, پیغمبرو کیُتھ اَدب اوس دیُتمُت پَنٕنٮ۪ن بَچن, کِژھ تربیت ٲس دِژمٕژ پَنٕنٮ۪ن بَچن. یِہوے چھُ اللہ تعالیٰ بار بار یہِ قۄرانہِ حکیٖم بوزنہٕ, مگر ژٕ چھُکھ نہٕ بوزنہٕ خٲطرٕ تَیار. یِتھ کٔنۍ پٔتِم پیغمبر قومن ٲسۍ بوزناوان رۄبہٕ سٕنٛز کِتاب, اللہ تعالیٰ سُنٛد کلام, سُہ قوم اوس کران یجعلون اصابعهم فی آذانهم, تِم ٲسۍ اوٚنٛگجہِ تھاوان کَنن منٛز, أسۍ گٔژھ نہٕ یہِ کلامٕے بوزنہٕ, أسۍ گٔژھ نہٕ یہِ بوزنی. کیوٗت تنگ کوٚرُکھ سُہ پیغمبر, کَتھٕے مٲنۍ حظ. اہن حظ, ییٚلہِ کانٛہہ تنگ گژھِ ییٚمِس نہٕ طاقت تہِ کِہینۍ نہٕ آسہِ, تٔمِس کیاہ فِکر کرِ پَتہٕ. یُس دُنیاہَس منٛز مظلوٗم یی بَناوُن, وارٕے چھُنہٕ دیٖندارَس کَتھ کَرنہٕ, بدنام چھُ یِوان کَرنہٕ. پَتہٕ تُلہِ پیغمبرن اَتھ, رب العزتَس چھُ زارٕ پارٕ کران, رب لا تذر علی الارض من الكافرین دیارا, رب یِنہٕ وۄنۍ یِمو أنٛدرٕ اَکھ یَلہٕ ترٛاوان, یِہِنٛدۍ بول پرٛٲرِتھ دِمو. ییٚلہِ نہٕ کَتھٕے مٲنِکھ پیغمبر, بے عذابٕے عذاب کوٚرہوس, سُہ اوس دعا کایِنات کِس رۄبَس منٛگان, رۄبی اِنی مغلوبون فانتصر, رۄبا یِمو کوٚرُس بہٕ کمزور, مدد کر ژٕ. مومِن چھا پَنُن کَلہٕ اورٕ یورٕ کٲنٛسہِ برونٛٹھ کَنۍ چُکاوان؟ مومِن چھُ با حیا آسان. اَوَے کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم, فرمو استحیوا من اللہ حق الحیا, رب العزتس کٔرِو تیوٗت حیا یوٗت تٔمِس حیا کرنُک حق چھُ. صحابہٕ لٔگۍ عرض کرنہِ, یا رسول اللہ صلی اللہ علیہ وسلم, اننا لنستحی, أسۍ چھِ اللہ تعالیٰ شرماوان, ہے اسے چھُ رب سُنٛد حیا. رسول اللہ صلی اللہ علیہ وسلم فرمُکھ, لیس ذاک, اَتھ نہ چھِنہٕ وَنان حیا. حیوک مطلب گوٚو ان تحفظ الراس وما وعى, شخصس پَزِ کَلَس پَنٕنِس حِفاظت کَرٕنۍ. یہِ چھِ کَلٕچ کَلٕچ حِفاظت, گٔے یہِ چھا رۄبہٕ سٕنٛدِ بغٲر بیٚیہِ کٲنٛسہِ برونٛٹھ کَنۍ چُکان؟ بے حیا تہٕ بد چلن سُہ اِنسان ییٚمۍ پَنُن کَلہٕ جُکوو اللہ تعالیٰ ہَس برونٛٹھ کَنۍ بیٚیہِ کٲنٛسہِ. ساروی کھۄتہٕ بے حیا چھُ یِہوے اِنسان. وما وعى, بیٚیہِ کر تَتھ تہِ حِفاظت یُس اَتھ کَلَس منٛز چیٖز چھِ. کَلَس منٛز چھِ أچھ تہِ, اَتھ تہِ گژھِ حِفاظت آسٕنۍ. رب العزتن فرمو, يعلم خائنة الأعين وما تخفي الصدور, اللہ تعالیٰ سا چھِ تَمہِ أچھ ہِنٛز تہِ خبر, یۄس أچھ خٲیِن أچھ, یہِ دِلن منٛز ژوٗرِ چھُو تھاوان تہِ تہِ چھو رۄبَس پَتہ, یہِ أچھ گژھِ صاف آسٕنۍ. کَتھو سۭتۍ وَنکھ تہٕ کَرکھ ژٕ حیا, مگر أچھ تہِ تھٲیزِ نہٕ بے حیا کیٚنٛہہ. یُس یہِ موسیٰ صٲبُن قٕصہٕ بہٕ تۄہہِ بیان چھُس نہ کران, اَتھ منٛز چھُ ساروی کھۄتہٕ زیادٕ یُس تِمو بَیو بٔچو مٲلِس ووٚنمُت,
دوباس اسی چھے گھر ضرور اسی نو مردی کن علماء اعظام چھے کران بیان سوس پیغمبر دوباس اسی چھے مدور سن ضرور اسی چھے کام کران بیل سن ضرور دیو بچی من چھس آخ بچی ونن استاجرو ہو ان خیر من استاجرت القوی الامین مٲلِس تہِ وَنان یِہوے تھاوُن أمِس منٛز چھِ یہِ زٕ وَصف اکھ وَصف چھِ أمِس منٛز یہِ چھُ أمیٖن یہِ چھُ امانت دار أمِس چھُ اللہ تعالیٰ ہن کوٚرمُت امانت عطا یہِ چھُ امانت دار شخص مگر موسیٰ صٲبن ہے تِمن امانتی دیُت موسیٰ صٲبن دِژے تِمن پونٛسہٕ یا تِمو دِژے تٔمِس پونٛسہٕ پتہٕ کٔر موسیٰ صٲبن تتھ امانت دٲری نہ تِمو چھکھ پنٛنِس مٲلِس یہِ چھُے امانت دار اَسہِ وٕچھی ساروی کھۄتہٕ امانت أمِس منٛز أچھ ہُنٛد امانت چھِ ساروی کھۄتہٕ بٔڑ امانت دٲری یِتھ کٔنۍ کَرکھ برداش چانہِ بٔچی کُن وٕچھ کانٛہہ غلط نظرِ یہِ کَرے کانٛہہ برداش اَدٕ کِتھ کٔنۍ چھُے ژےٚ یہِ برداش ژٕ وٕچھکھ بیٚکہِ سٕنٛدِ بٔچی غلط أچھ گژھِ نہٕ کھٲے نہٕ أچھ آسٕنۍ کینٛہہ یَتھ قومَس منٛز ژایہِ یِم اَگیارَن ہِنٛدۍ یِم صِفات یِم ژایہِ یَتھ قومَس پَتہٕ وٕچھ بے حیا کۭتیاہ چھِ أسۍ مٲلسٕے چھُ یِوان وَننہٕ یا مےٚ ژھٲنٛڈ بے حیٲیی ہُنٛد حد چھُ یہِ وَلہٕ مگر اَسہِ روو اَصٕل یُس یہِ تربیتُک نِظام چھُ اَمہِ خٲطرٕ نہ چھے نہٕ ژےٚ کانٛہہ نٔو کِتابا تُلٕنۍ کینٛہہ پَرٕ اللہ تعالیٰ سٕنٛز یہِ کِتاب کَر پَنٕنِس بَچَس نصیٖحت بوزناونَس وٕنکیٚس روزی تٔمِس یاد سا بوزنایہِ یِتھٕے کٔنۍ پَگاہ پَنٕنٮ۪ن بَچن یا بَنہِ چانہِ خٲطرٕ صدقے جاریہ أسۍ گٔے دوران اللہ تعالیٰ سٕنٛز اَمہِ کِتابہِ نِش تِمو ووٚن پَنٕنِس مٲلِس دوٚپَس ہے تھاوُن یِہوے یہِ چھُے امانت دار مومِن تہِ چھُ امانت دار آسان لا تصاحب الا مومنا یہِ نہٕ دوس بَناوان مومِن سٕنٛدِ بغٲر دَم دِکھ یَپٲرۍ دیٖندٲری ہِنٛدۍ مگر دوستان آسی بد چلن بدتریٖن اِنسانن سۭتۍ وَلا یاقُل طعامک الا تقی یہِ نہ چون کھٮ۪ن کھیٚیہِ کانٛہہ ایرے گیرے اِنسان چون کھٮ۪ن تہِ گژھِ کھیوٚن کُس یُس مُتقی تہٕ پرہیزگار آسہِ ہن تہٕ مگر تانا نہٕ گرٕ کانٛہہ نفرا لا تصاحب الا مومنا اَسہِ کٔرۍ یِم دوستان تھاوَکھ اورٕ یور یہِ نہٕ اورٕ یورٕ پَکَکھ کٲنٛسہِ سۭتۍ ییٚمِس سۭتۍ پَکَکھ یہِ کُس گژھِ آسُن گژھِ دیٖندار اِنسان آسُن مُتقی تہٕ پرہیزگار آسُن چنڈالٮ۪ن سۭتۍ تھاوہم زان ہُمَن تہٕ یِمن سۭتۍ تھاوہم جان پَتہٕ دَپَکھ ہے اَفرٲجی قوت گژھِ نہ آسٕنۍ أمۍ کٔژ ؤری چھِ پَتہٕ ییٚتہِ ژےٚ دُنیا واریاہ لۄکُٹ ژےٚ چھُے واریاہ برونٛٹھ کُن واریاہ جواب دیُن اَتھ مُتعلق چھُ بیٚیہِ تہِ واریاہ رۄب العزتَس منٛگو رۄبَس سانہِ زبٲنۍ یہِ رُت درٛاو تَتھ پٮ۪ٹھ عمل کَرُن رۄبا یہِ غلط درٛاو سُہ مِٹاو سانیو ذہنو رۄبَس سانٮ۪ن بَڑٮ۪ن گُنہَن کٔر مَدد سانٮ۪ن لۄکٹٮ۪ن گُنہَن کٔر مَدد رۄب العزت یُس ییٚمہِ دُنیا درٛاو وَلُن پَنٕنِس رحمتَس مغفور و مرحوٗم کَر لَرِ لَرِ کَرُکھ چنٛدا تعالیٰ مُشر رۄبا دیٖدار کَر رۄبا سٲنۍ غم کَر دوٗر سانہِ پریشٲنی کَر دوٗر سٲنۍ ہموم تہٕ غموٗم کَر دوٗر سٲنۍ مُشکِلات کَر دوٗر رۄبا سانٮ۪ن دادٮ۪ن دوا سانہِ مرضن دِ شفا رۄبا سانٮ۪ن دادٮ۪ن دِ دوا سانہِ مرضن دِ شفا رۄبا یُس ییٚمہِ دُنیا درٛاو وَلُن پَنٕنِس رحمتَس مغفور مرحوٗم کَر لَرِ لَرِ کَرُکھ جنت عطا مُشر رۄبا دیٖدار کَر بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإياكم بالآيات والذكر الحكيم إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.